نمسکار مارا، بوٗزِو آزٕکۍ 10 محاورٕ۔ نۄٹھس ژونٛگ دزُن۔ امیُک مطلب چھُ ژوٗر آسُن یا سُہ نفر ییٚمِس ژوٗر کرنٕکۍ امکانات آسن۔ ننہٕ وٲرۍ ناو نیرُن۔ امیُک مطلب چھُ کُنہِ کتھِ پٮ۪ٹھ بدنٲمی گژھٕنۍ تہٕ سُہ داغ نہٕ ژلُن۔ دوٗرِ دوٗرِ مرٕژ میٹھان، نزدیٖک وٲتِتھ نابد ٹٮ۪ٹھان۔ امیُک مطلب چھُ دوٗر روٗزِتھ چھُ پانہٕ ؤنۍ لول بڑان، مگر یُتھُے نزدیٖک آسان چھِ، تیُتھُے چھُ لول گٹان۔ نس رٹان تہٕ وگوٗ ژٹان۔ امیُک مطلب گوٚو کہِ سُہ نفر یُس ونان کینٛہہ چھُ تہٕ کران کینٛہہ چھُ، أنٛدری أنٛدری یُس زن دۄکھ واتناوان چھُ۔ نمس پٮ۪ٹھ تہِ نوٗن نہٕ دیُن۔ تمیُک مطلب گوٚو سٮ۪ٹھاہ کنجوٗس آسُن۔ ننگہٕ تیٚہہ۔ امیُک مطلب چھُ ژھوٚرُے تھزر تھاوُن۔ دندو سان زامُت۔ امیُک مطلب چھُ سُہ نفر یُس زٮ۪نہٕ پٮ۪ٹھے واریاہ عقل مند تہٕ چالاک آسہِ۔ نوشیروٲنی عدالت لاگٕنۍ۔ امیُک مطلب چھُ فساد تُلُن یا بوٚڑ دنگہٕ کرُن۔ نۄٹھ ہاوُن۔ امیُک مطلب چھُ کانٛہہ چیٖز رٔٹِتھ پتہٕ تمیُک اِنکار کرُن یا واپس نہٕ دیُن۔ نۄٹھس ژونٛگ دزُن۔ امیُک مطلب چھُ کٲنٛسہِ ژوٗرٕ سٕنٛز علامات آسٕنۍ یا کانٛہہ ژوٗر آسُن۔ یِم ٲسۍ آزٕکۍ 10 محاورٕ۔ نمسکار۔